نحمده ونصلي على رسوله الكريم. أما بعد، قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: ولا تحسبن الله غافلا عما يعمل الظالمون، إنما يؤخرهم ليوم تشخص فيه الأبصار. وقال عز من قائل: الذين آمنوا ولم يلبسوا إيمانهم بالظلم أولئك لهم الأمن وهم مهتدون. وقال النبي عليه الصلاة والسلام: اتقوا الظلم فإن الظلم ظلمات يوم القيامة. وقال في الحديث القدسي: يا عبادي إني حرمت الظلم على نفسي وجعلته بينكم محرما فلا تظالموا. اللهم علمنا ما جهلنا وانفعنا بما علمتنا. ربنا زدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم آمين يا رب العالمين. محترم صدر جمعیت اہل حدیث جموں و کشمیر فضیلت الشیخ غلام محمد بٹ المدنی حفظہ اللہ، محترم مفتی جماعت مفتی محمد یعقوب بابا المدنی حفظہ اللہ، محترم مکرم ناظم تبلیغ جمعیت اہل حدیث جموں و کشمیر فضیلت الشیخ محمد یوسف سلفی حفظہ اللہ، عمید الکلیہ السلفیہ للبنات الاستاذ محمد رمضان البزلوی حفظہ اللہ، محترم و مکرم صدر جمعیت اہل حدیث ضلع اسلام آباد مشتاق احمد ویری حفظہ اللہ، استاد محترم بشیر احمد نہامی و سرپرست سینئر عالم دین محترم محمد یوسف ڈار حفظہ اللہ، مدیر دارالقرآن والحدیث ملہورہ فضیلت الشیخ عبدالعزیز المدنی حفظہ اللہ، دیگر علماء جمعیت، اعیان کرام، سامعین حضرات، خواتین اسلام، اسہِ خٲطرٕ چھِ تقریباً 3 وُہٕرۍ پتن یہِ اکھ عظیم مجلس تہٕ محفل انتہٲئی باسعادت، بابرکت، فرحت بخش، خوشی تہٕ شادمٲنی ہٕنٛز مجلس، یتھ منٛز أسۍ مدرسہ دارالقرآن والحدیثٕکۍ، امہِ چمنستان علم و ادبٕکۍ شےٚ گۄلاب، یِمو قرآن کریم کٮ۪ن صفحات معطرہ پانس برونٛٹھ کَنہِ تھٲوِتھ، اساتذہ کرامن برونٛٹھ کَنس زانوے تلمذ تہہ کٔرِتھ، 30 پارٕ پننِس سیٖنس منٛز محفوظ کرِ۔ اور آز چھِ أسۍ تِمن شابٲشی دِنہٕ خٲطرٕ، تِہنٛز حوصلہ افزٲیی کرنہٕ خٲطرٕ، تِہنٛز دستار بندی کرنہٕ خٲطرٕ ییٚتٮ۪تھ جمع گٔمٕتۍ۔ اللہ تعالیٰ کٔرِن، مےٚ چھُ باسان ییٚتہِ چھِ کتھٕ گژھان، دربار چلان، شاید چھُنہٕ ییٚمہِ مجلسہِ ہٕنٛدِ تقدس مطابق یہِ منٲسب کینٛہہ۔ بہٕ چھُس گُزٲرِش کران، یِم کارکُن سٲری یِن برونٛٹھ کُنتھ اور زیادٕ مہ لٲگِن اَتٮ۪تھ کتھٕ وتھٕ کرنہِ کینٛہہ، تِکیازِ تُہنٛزو غٲر ضروٗری حرکتو سۭتۍ پانہٕ وٲرۍ یُس سایڈ ٹاک چھِو تُہۍ کران، امہِ سۭتۍ چھُ جلسہٕ گاہ مُتٲثر گژھان۔ خطیبس تہِ چھِ پنٕنۍ کتھ واتناونس منٛز دُشوٲری پیش یِوان۔ سٲری أنِو تشریٖف، تُہۍ بِہِو۔ یہِ چھِ انتہٲئی معزز موقر مجلس۔ اور بہٕ وَنہٕ اَکھ کَتھ، چوٗنٛکہِ أسۍ آے آز طویٖل عرصہٕ پتہٕ، کیٛاہ کیٛاہ سپدیو یِمن 3 ؤرین منٛز، کتہِ پٮ۪ٹھ کوٚت وٲتۍ أسۍ، اور سۭتۍ سۭتۍ یُس کووِڈُک وبا اوس، تٔمۍ کۭتیاہ بٔڑۍ زخم تہٕ گاو دِتۍ، اقتصٲدی نۄقصان اکہِ طرفہٕ، تعلیٖمی نۄقصان بیٚکہِ طرفہٕ، اور تمہِ ساروی کھۄتہٕ بوٚڑ، ییٚمہِ اُمتٕکۍ قۭمتی افراد اور بالخصوٗص ییٚمہِ ادارُک اکھ سُہ محسن، یُس یِتھِس اجتماعس کالے اوس آسان یوٚتتھ ووتمُت علماء دیٖنن سۭتۍ۔ میٲنۍ مُراد چھِ، مٮ۪لہورچہِ یتھ بستی منٛز دٲخل گژھنہٕ وِزِ آیہِ زٕ شخصیت سٲنِس ذہنس منٛز، ییٚمۍ انتہٲئی رقت آمیز ماحول کوٚر۔ نمبر 1، سُہ مخلص جانثار قیادت و جماعتُک وفادار باحیا ناظم تعمیرات محترم شکیل احمد ضرور رحمۃ اللہ علیہ، یُس پٔتمہِ کانفرنس منٛز ییٚتٮ۪تھ اہل علمن ہٕنٛز خدمت اوس کران، مگر یتھ بٔڑِس وبہس منٛز ییٚتہِ اَسہِ واریاہن علمی شخصیتن ہُنٛد ضیاع پیوٚو برداشت کرُن، تتھ منٛز روو اَسہِ عظیٖم ناظم صدر محترمس ساتھی، محترم مرکزی نظماہن ہٕنٛدۍ ساتھی، محترم ویری صٲبُن دوست، محترم عبدالعزیز صٲبُن جانثار، ییٚمہِ مدرسُک محب تہٕ محسن شکیل احمد ضرور۔ آز چھُنہٕ سُہ اَسہِ منٛز موجوٗد، مگر اَسہِ پزِ نہٕ سُہ مٔشراوُن۔ آز پزِ نہٕ اَسہِ مٔشراوٕنۍ سۄ عظیٖم خاتوٗن تہِ، ییٚمۍ کمن حالاتن منٛز یتھ بستی منٛز روٗزِتھ اہل علمن، اہل وفان ہٕنٛز خدمت کٔر۔ اور ییٚمہِ ساتہٕ علماء جمعیت ییٚتہِ پٮ۪ٹھ ٲسۍ اجتماع کٔرِتھ نیران اور تَمہِ پتہٕ ٲسۍ تٔمۍ سٕنٛدۍ بچہِ ہوٚتٮ۪تھ روزان۔ پیارنہِ میٲنۍ مُراد چھِ مدیر مدرسہ ہذا عبدالعزیز مدنی صٲب اہلیہ محترمہ۔ آج ہم اسے بھی چائے کے موقع پر منتظر نہیں پائیں گے۔ یِم چھِ بٔڑۍ گاو، یِم چھِ واریاہ بٔڑۍ صدمہٕ یِم یتھ جماعتس میلۍ۔ اور امہِ علاوٕ ییٚمہِ جماعتٕکۍ واریاہ خٲر خواہ، اسہِ پزِ نہٕ ییٚتٮ۪تھ اسحاق کوکا صٲب تہِ مشُن، ییٚمہِ سٕنٛدِ ایثار تہٕ اخلاص سۭتۍ یِم آفتاب و مہتاب علم ییٚتہِ پٮ۪ٹھ پوٗرٕ کشمیٖرس ضیا پٲشی چھِ کران۔ اسہِ پزن نہٕ تِم سابقہ صدور تہِ مشراوٕنۍ، خواہ سُہ پروفیسر محمد رمضان صٲب ٲسِن رحمۃ اللہ علیہ، یِہنٛدِس دورِ صدارتس منٛز ییٚمہِ مدرسٕچ سنگِ بُنیاد پیٚیہِ۔ اسہِ پزِ نہٕ محترم شوکت احمد شاہ صٲب تہِ مشراوُن، یُس پننہِ حٲضری سۭتۍ ییٚتہِ چٮ۪ن مجلسن لول اوس بران۔ اسہِ پزن نہٕ زِندٕ تہِ مشراوٕنۍ ماسٹر محمد یوسف صٲب ہی۔ اسہِ پزِ نہٕ محترم محمد یوسف ڈار صٲب ہی۔ اور یتھ جماعتس منٛز واریاہ تِم افراد یِم راتھ و دۄہ ییٚمہِ ادارچہِ تعمیٖر و ترقی ہُنٛد چھِ سونٛچان آسان۔ اسہِ چھُنہٕ ییٚمہِ قیادتُک یہِ کردار تہِ فراموش کرنٕچ ضروٗرت۔ یِمو نہ صرف یہِ کہِ یہِ ادارٕ جمعیت کِس مرکزی پلانس منٛز دٲخل کوٚر، بلکہِ ییٚمہِ خٲطرٕ کوٚرُکھ پننہِ بجٹُک اکھ معتدبہِ حصہٕ تہِ یہِ حظ یہِ یتھ منٛز شٲمِل۔ اسہِ چھُنہٕ لال بازرٕکۍ ذِمہٕ دار تہِ مشراوٕنۍ، یِم عموٗمی طور یتھ ادارس مدد تہٕ معاونت چھِ کران۔ سٲنۍ شُپینٕکۍ، سٲنۍ پُلوامٕکۍ، اسلام آبادٕکۍ اور سرینگرٕکۍ واریاہ اہلِ خٲر یِم یتھ ادارس سۭتۍ پنٕنۍ معاونت چھِ پیش کران اور نتیجہ چھُ، آز چھِ یہِ بلڈنگ سٲرٕے أسۍ وٕچھان چمکان دمکان، نٔو رنگ و روغن۔ اور تِمو تعمیراتو کھۄتن چھُ بوٚڑ رول سون یِم عظیٖم قُرائے قرآن، حفاظ قرآن، یِم ییٚمۍ ادارن آز تیار کٔرۍ اور یِمن پگاہ یِم یِن آز پٮ۪ٹھ اُمتس خٲطرٕ وقف کرنہٕ۔ قرآن بوزن تہٕ بوزناون، قرآن ہیٚچھن تہٕ ہیٚچھناون، قرآنٕکۍ تِم عظیٖم تعلیٖمات یِم سٲرسٕے انسانیتس حقوق الہی، حقوق انسانی، حقوق الوالدین، حقوق الاولاد، حقوق الوالدین، حقوق الزوجین، حقوق الجیران، بلکہ حقوق الحیوان، یِمن سارنٕے ہٕنٛز چھِ مکمل تعلیٖم تہٕ تربیت دِوان۔ ییٚتہِ کیو اُستادو ییٚتہِ یِہنٛدٮ۪ن سیٖنن منٛز محفوٗظ کوٚر قرآنِ کریٖم، تتہِ آیہِ یِمن امِچ معنی تہِ، مطلب تہِ ہیٚچھناونٕچ کوٗشِش کرنہٕ اور مستقبل چہِ تعلیٖمی زندگی منٛز کرن یِم انشاءاللہ امہِ کٮ۪ن معانین پٮ۪ٹھ غور۔ آز کوٚر ییٚتہِ یتھ عظیٖم جلسہ دستار بندی منٛز سانیو علماء کرامو صبحٲے پٮ۪ٹھ وُنِس تام خطاب، اور یہِ عظیٖم جلسہٕ واتہِ صدر محترم سٕنٛدِ صدارتی خطاب سۭتۍ اختتام پذیٖر۔ أسۍ چھِ آز تہِ ونان، پٔتمٮ۪ن جلسن تہِ ووٚن، دُنیاہس منٛز چھِ یہِ وٲحد کتاب، یۄس کتاب حقوٗقن ہٕنٛز ضمانت چھِ دِوان، یۄس کتاب انسانن پٮ۪ٹھ چھِ انسانن ہٕنٛز ذمہٕ دٲری واشگاف اندازس منٛز بیان کران، یۄس کتاب دُنیاہس امن تہٕ سکوٗن، اخلاق تہٕ کردار، حیا تہٕ دیانت دٲری چھِ ہیٚچھناوان، یۄس کتاب یہِ ونان چھِ کہِ أکِس انسان سُنٛد تحفظ، یہِ چھُ سٲرسٕے انسانیتس تحفظ۔ اکھ انسان مارُن، یہِ چھُ سٲرسٕے انسانیتس قتل۔ یہِ چھِ سۄ کتاب یۄس اسہِ مقاصد شریعت چھِ دِوان، زندگی گُزارنُک مقصد چھِ پیش کران۔ یتھ کائناتس منٛز مسلمانن، غٲر مسلمن، لۄکٹٮ۪ن، بڑٮ۪ن، بچن، امیرن، غریبن، مرد و زنن، بلکہ حیواناتن سۭتۍ کیُتھ سلوک چھُ کرُن، کیُتھ طریقہٕ چھُ اختیار کرُن، تمِچ تعلیٖم چھِ دِوان۔ تِکیازِ ییٚمہِ کِتابہِ ہُنٛد دعویٰ چھُ، إن هذا القرآن يهدي للتي هي أقوم۔ ییٚمہِ قرآنٕچ رہبری، ییٚمہِ قرآنٕچ رہنمٲیی، ییٚمہِ قرآنٕچ ہدایت چھِ دُنیہکیو ساروٕے نظام ہائے ہدایتو یا نظام ہائے حقوق انسانیہ منٛز لیڈنگ مرکزی اصولی کردار ادا کران۔ ساروی کھۄتہٕ مستحکم عقیدٕ، ساروی کھۄتہٕ مستحکم شریعت، ساروی کھۄتہٕ مستحکم تعلیمات، ساروی کھۄتہٕ اعلیٰ تہٕ ارفع انسٲنی قدر، ساروی کھۄتہٕ اعلیٰ ارفع تجارتٕکۍ اصوٗل، ساروی کھۄتہٕ اعلیٰ تہٕ ارفع اقتصادٕکۍ، معیشتٕکۍ، تجارتٕکۍ تہٕ زراعتٕکۍ اصوٗل، ساروی کھۄتہٕ اعلیٰ تہٕ افضل اصوٗل ماحولیات کہِ تحفظٕکۍ، کُلٮ۪ن ہٕنٛدِ تحفظٕکۍ، شجر کٲری ہٕنٛدۍ، ماحولیاتٕکۍ، نباتاتٕکۍ۔ یہِ قرآن چھُ اَسہِ قدمس قدمس پٮ۪ٹھ ہیٚچھناوان، تۄہہِ چھُو ماحولس تہِ تحفظ کرُن۔ یہِ چھُ ہیٚچھناوان، تۄہہِ چھُو آبہٕ کٮ۪ن رِسورسزن تہِ تحفظ کرُن۔ یہِ چھُ ہیٚچھناوان ہمسایس سۭتۍ کیُتھ سلوک چھُ کرُن۔ یہِ چھُ ہیٚچھناوان کورٮ۪ن کُس درجہٕ، کُس عظمت چھِ دِنۍ، کُس تحفظ تہٕ کۄس تکریٖم چھِ دِنۍ۔ یہِ قرآن چھُ ہیٚچھناوان زِٹھٮ۪ن کیُتھ ادب تہٕ احترام چھُ کرُن۔ یہِ قرآن چھُ محاسن اخلاق، محاسن انسانیت، محاسن دیٖن چہِ بُنیاد فراہم کران۔ یِہٕنٛز اساس عدلہٕ چٮ۪ن بُنیادن پٮ۪ٹھ چھِ کھڑا۔ یِہٕنٛز اساس احسان چٮ۪ن بُنیادن پٮ۪ٹھ چھِ کھڑا۔ یِہٕنٛز اساس ایثار تہٕ قربٲنی ہٕنٛدٮ۪ن جذباتن پٮ۪ٹھ چھِ کھڑا۔ یہِ اسلام، یہِ قرآن چھُ اَسہِ ہیٚچھناوان، وَيَنْهَى عن الفحشاء، وینہا عن الفحشاء۔ یہِ قرآن، یہِ دیٖن، یہِ نظام، یہِ شریعت، یہِ چھِ فحش کٲری، بیہوٗدگی، بلکہِ فحشیتس تام واتناونہٕ کیو ذرایعو، وسٲیلو، ڈرگس ٲسِن، منشیات ٲسِن، یا امہِ قٕسمٕکۍ حربہٕ ٲسِن، یا میٖڈیٲیی وار ٲسِن، یہِ اسلام چھُ اسہِ تمہِ نِش رُکنٕچ تعلیٖم دِوان۔ وینہا عن الفحشاء والمنکر والبغی۔ یِم چھِ ترٛےٚ چیٖز۔ اور یِم ترٛےٚ چیٖز چھِ یتھ کائناتس منٛز منکرات الاخلاقن ہٕنٛز اساس۔ اگر ساروی کھۄتہٕ بُرٕ اخلاق، تِم سٲری بُرٕ اخلاق چھِ یِموٕے ترٛیٚیو اصوٗلو پٮ۪ٹھ نیران۔ فحشا، منکر، بغی۔ الفحشا، یہِ چھِ سۄ بُرٲیی، خواہ قولی ٲسِن، فعلی ٲسِن اور کردارٕچ بُرٲیی ٲسِن، ییٚمیُک تعلق جنسیاتن سۭتۍ چھُ، لغویاتن سۭتۍ چھُ۔ یہِ قرآن تہٕ یہِ اسلام چھُ پننٮ۪ن مانن والٮ۪ن امہِ کیو اساسیاتو نِش رُکاوان، فحاشیاتو نِش۔ والمنکر، یہِ منکر لفظ چھُ عجیٖب۔ کیازِ یۄس یہِ جماعت چھِ، یہِ چھِ جماعت، سۄ جماعت یۄس دعوت چھِ دِوان الی المعروف، منع چھِ کران منکر نِش۔ رب فرماوان، ولتکن منکم امة یدعون الی الخیر ویأمرون بالمعروف وینہون عن المنکر۔ تۄہہِ منٛز گژھِ اکھ جماعت آسٕنۍ یۄس خٲرس کُن دی دعوت، یۄس معروف نِش رُکاوِ، یۄس معروفُک حُکم دِیہِ اور یۄس منکر نِش رُکاوِ۔ معروف کتھ ونان، منکر کتھ چھِ ونان؟ بہٕ ونہٕ آز تۄہہِ مۄختصر شارٹ کٹ فارمولا۔ معروف چھِ پرٛٮ۪تھ تتھ چیٖزس ونان، ما عرفہ الشرع و وافقہ العرف، یا ما وافقہ الشرع، یتھ شریعت موافقت کرِ۔ منکر، ما انکرہ الشرع، یتھ شرع ونہِ، یہِ چھُ یچھ، یہِ چھُ بُرٕ، سُہ چھُ بُرٕ۔ خواہ سُہ عقیدٕ ٲسِن، عمل ٲسِن، اخلاق ٲسِن، کردار ٲسِن، عملی، مالی، بدنی، سیٲسی، سمٲجی، اقتصٲدی، کانٛہہ تہِ بُرٲے ٲسِن، اگر شریعت اسلامیہ تمہِ نِش چھُ منع کوٚرمُت، سُہ چھُ منکر، سُہ چھُ منکر۔ اسہِ خٲطرٕ چھُ یہِ کٲفی۔ اگر شریعت کُنہِ چیٖز نِش رُکاوِ، اسہِ چھُ منکر زٲنِتھ یہِ ترک کرُن۔ واریاہن انسانن چھُ آسان کُنہِ چیٖزس سۭتۍ لگاو، پتہٕ ییٚمہِ ساتہٕ علماء چھِ منع کران، واعظین خطبا چھِ منع کران، کتاب و سنتٕکۍ زانن وٲلۍ چھِ منع کران، اسہِ چھُنہٕ رُکنُک جذبے آسان، اسہِ چھُنہٕ ترٛاونُک منٕے کران۔ مگر یِم صحابہٕ رضوان اللہ علیہم اجمعین، یِمو ہیٚچھنوو اسہِ قرآن کٮ۪ن تعلیٖماتن پٮ۪ٹھ کِتھ کٔنۍ چھُ عمل کرُن۔ صرف أکِس واقعس پٮ۪ٹھ کٔرِو غور۔ ییٚمہِ ساتہٕ آیت تحریم خمر، شراب کی حرمتٕچ آیت مبارکہ ییٚمہِ ساتہٕ نازل گٔے، تمہِ ساتہٕ ٲس حضرت ابو طلحہ سٕنٛدِس گرس منٛز دعوت چلان۔ واریاہ صحابہٕ صٲب ٲسۍ، شرابٕکۍ ٲسۍ نٔٹۍ، اوٚڑ شراب اوس گِلاسن منٛز، أڑۍ گِلاس ٲسۍ ٲسس سۭتۍ آمٕتۍ لاگنہٕ، اوٚڑ شراب اوس ۂٹِس تام ووتمُت اور اوٚڑ شراب اوس میادس تام ووتمُت۔ مگر امہِ ساتہٕ آو رسول اللہ صلی اللہ علیہ وسلم ہُنٛد منادی، أمۍ کوٚر اعلان، بہٕ چھُس گوٲہی دِوان کہِ شراب آو رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ بذریعہ وحی منع کرنہٕ، حرام کرنہٕ۔ اللہ اکبر۔ أسۍ مسلمان تہِ چھِ بوزان شراب چھُ حرام، مگر بعضے گژھان ییٚتہِ پٮ۪ٹھ جوٚم تام، ییٚتہِ پٮ۪ٹھ رامبن تام چٮ۪نہٕ خٲطرٕ۔ أسۍ چھِ بوزان منشیات، ڈرگس، چرس، افیون، یِم چیٖز چھِ منع، یِم چیٖز چھِ حرام، مگر یہِ زٲنِتھ مٲنِتھ تہِ چھِ أسۍ دَپان یہِ چھُ کاروبار، یہِ چھِ ضروٗرت، یا کٲنٛسہِ واتو اَمی سۭتۍ دَدار۔ مگر یہِ چھُ اَسہِ مٔشِتھ گژھان کہِ سٲنۍ ارحم الراحمین قرآن نٲزِل کرن وٲلۍ رۄبن، أمۍ چھِ یِم اثاثے حرام دِژمٕژ قرار، یِم چھِ منکر دِژمٕژ قرار۔ ابو طلحہ سٕنٛدِس گرس منٛز یۄس دعوت ٲس، اور ییٚمہِ ساتن شراب کہِ حرمتُک بیان آو، صحابہٕ چھِ بیان کران کہِ حضرت ابو طلحہ دیُت حُکم، یِم نٔٹۍ تُلِوکھ، یِم چھٔکِوکھ نٮ۪بر۔ اور مدیٖنہٕ چٮ۪ن گٔلین کوچن منٛز آے تیٖتیٛاہ شرابہٕ نٔٹھۍ، شرابہٕ سۭتۍ بٔرِتھ بانہٕ، تِم آیہِ نٮ۪بر دٲرِتھ دِنہٕ کہِ مدیٖنہٕ چٮ۪ن وتن منٛز آسہٕ شراب چہِ نہرٕ تمہِ ساتن پکان۔ صحابہٕ صٲبو لوگ نہٕ ژیر۔ ہے، وَلہٕ وۄنۍ ییٖژ ہن موٗجوٗد، یہِ خرچاوو پتہٕ یِمو باز۔ یِتھ کٔنۍ اَسہِ منٛز ییٚلہِ کٲنٛسہِ وَنو سِگریٹ حرام، سُہ چھُ دَپان، وَلہٕ یہِ اَکھ پاکٮ۪ٹ چَمہٕ، پتہٕ ہٮ۪مہٕ نہٕ کِہیٖنۍ۔ وَلہٕ یہِ اَکھ تَمٲکۍ ڈَبہٕ یا یُس نسوار ڈَبہٕ یا بیٖڑی، وَلہٕ یہِ مۄکلہِ تہٕ پتہٕ چَمہٕ نہٕ۔ نہ، صحابہٕ ٲسۍ نہٕ یِتھۍ کینٛہہ۔ تِم ٲسۍ بوزان یہِ حرام، اَمے ساتن کنارہ کش، اَمے ساتن الگ۔ اور یِہوٚے چھُ دیٖنُک تقاضہٕ، یِہوٚے چھُ دیٖنُک معنی، یِہوٚے چھُ یِمن بچن قرآن کریم حفظ کرناونُک مقصد۔ اور یِہوٚے مقصد چھُ سٲنۍ جمعیت اہل حدیث جموں کشمیر پوٗرٕ ریاستس منٛز، شہر شہر، بستی بستی، گامو گامو کتاب و سنتٕچ دعوت و تعلیمٕچ، تربیتٕچ یہِ دعوت، یہِ ندا عام کران، اتحاد و اتفاقٕچ یہِ صدا عام کران۔ اور مقصد چھُ یہِ کہِ اسلامُک گژھِ بول بالا، ملتس میلہِ عروج، قومُک وقار بڑِ، قومُک اقتصادیات بچہِ، قومُک مال گژھِ ضایع گژھنہٕ نِش محفوظ۔ اور بلا مسلک و ملت یہِ دعوت ییٚتہِ سارنٕے قوم و ملت کٮ۪ن افرادن تام واتناونہٕ چھِ یِوان، تٔتی چھُ یِوان قوم کٮ۪ن سارنٕے طبقاتن ییٚمہِ جماعت کہِ طرفہٕ تِہنٛزن صلٲحیتن ہُنٛد استفادٕ کرنہٕ۔ بہٕ وَنہٕ ییٚتٮ۪تھ بٔڑ کتھ اکھ، محترم مشتاق ویری صٲبن دیُت معاشرٕ کِس أکِس سلجھے ہوئے نقطس کُن اشارٕ۔ دوٚپُکھ، ییٚتہِ چھُ دٔندی پورہ مدرسس لوٚگ نار، کٔشیٖرِ ہٕنٛدٮ۪ن سارنٕے اہل حدیثن گوٚو دُکھ، اور یقیناً گوٚو دُکھ، کیازِ یہِ چھِ قومی پراپرٹی، یہِ چھِ ملتٕچ پراپرٹی، اتھ منٛز چھُ ساروٕے پنُن قۭمتی مال دیُتمُت۔ اور یہِ چھِ جمعیتٕے، ییٚمۍ جمعیتن نہ صرف حافظ چراغ صٲبس مدد کوٚر، بلکہِ تٔمۍ سٕنٛز مؤلفات، تٔمۍ سٕنٛز کِتابہٕ پننیو وسٲیلو سۭتۍ پرنٹ کرِ، یہِ زٲنِتھ کہِ سُہ چھُ اکھ قاسمی مولوی صٲب، یہِ زٲنِتھ کہِ سُہ چھُ اکھ دیوبندی مولوی صٲب۔ أسۍ چھِنہٕ اوٚتُے تام رُکان، یِہوٚے چھِ سۄ جماعت ییٚمۍ حرمین شریف کٮ۪ن ذمہٕ دارن یہِ سفٲرِش کٔر کہِ میر واعظ مولوی محمد یوسف شاہ صٲبن چھُ کٲشِر پٲٹھۍ قرآنُک معنی لیوٚکھمُت۔ یہِ معنی گژھِ تتہِ پٮ۪ٹھ چھاپنہٕ یُن۔ اسہِ وُچھ نہٕ، أسۍ چھِ اہل حدیث، یہِ چھُ حنفی مکتبہ فکرُک، یہِ چھُ دیوبندی مکتبہ فکرُک، أسۍ کیازِ کرو اتھ سپورٹ؟ أسۍ کیازِ کرو نہٕ پنٕنۍ تیار؟ یہ دیکھے بغیر ہم نے اس کو سپورٹ کیا۔ اور رۄب سُنٛد شُکر چھُ، تِمو مٲنۍ یہِ سفٲرِش اور ییٚمہِ جماعتٕکۍ زٕ سپوٗت کٔرِکھ تیار، یِمو تتھ نظرِ ثانی کٔر اور یہِ آو چھپاونہٕ۔ یہِ تہِ چھِ واریاہ بٔڑ کتھ۔ ییٚمہِ ساتہٕ محترم شوکت احمد شاہ صٲبن TMU diagnostic centre یا یونیورسٹی ہُنٛد پلان قوم و ملتس دیُت، أسۍ بیٖٹھۍ نہٕ تمہِ ساتہٕ یہِ ژھانٛڈنہِ اسہِ میلہِ گۄڈٕ اہل حدیث وائس چانسلر، سُہ بناوہون أسۍ، بلکہ ہم نے ڈیزگنیٹ وائس چانسلر سلیکٹ کر دیا، وہ کسی بھی طریقے سے نہ اس مسلک کے ساتھ، نہ اس عقیدے کے ساتھ جوڑ کھاتا تھا۔ سُہ اوس ییٚمہِ قوم ملتُک اکھ فرد، پننِس فیلڈس منٛز اوس باصلاحیت، اور جمعیت نے اس کی صلاحیتوں سے استفادہ کیا۔ یُتُے یوت نہٕ کینٛہہ، یُس مرکزی تعلیٖمی ادارٕ چھُ، الکلیۃ السلفیہ، پننہِ ناوٕ سۭتۍ تہِ تَگِوٕ تۄہہِ پرٛزناوُن۔ امہِ کلیہٕچ نسبت چھِ سلفن کُن، اور سلفس منٛز چھُنہٕ زٕہٕنۍ تہِ امامن ہُنٛد انکار، بلکہِ چھُ تِمن لُکن انکار یِم چھِ ونان اکوے امام۔ سلفس منٛز چھُ سارنٕے امامن ہُنٛد تصور، تِکیازِ سلف مطلب گوٚو سٲنۍ سلف صالحین، صحابہ کرام، تابعین عظام، اتباع تابعین، سٲری امام ییٚلہِ جمع چھِ گژھان، تِمن چھِ ونان سلف۔ اسہِ تہٕ تِمن چھِ یِہوٚے فرق، بُنیٲدی تعلیٖماتن منٛز یِہوٚے فرق۔ أسۍ چھِ ونان، نہ سا سٲری امام مٲنِو، کینٛہہ چھِ ونان، نہ حظ اَکُے۔ کُنہِ ساتہٕ چھِ ونان، ژور امام چھِ برحق، مگر مانو أکۍ سُنٛدُے۔ اگر أسۍ ژور برحق، تیٚلہِ کیٛازِ مانو أکۍ سُنٛدُے؟ سون اصوٗل، سون منہج، سٲنۍ دعوت چھِ یہِ کہِ امامو منٛز ییٚمِس امام سُنٛد قول، قیاس، اجتہاد کتاب و سنتس موافق آسہِ، اسہِ چھُ سر تسلیم خم۔ یِہوٚے گوٚژھ سلفن تہٕ سارنٕے امامن مانُن۔ اور یِہوٚے وجہ چھُ، واریاہ مسلہٕ چھِ تِم، یِم أسۍ امام ابو حنیفہ رحمۃ اللہ علیہ سۭتۍ چھِ رٹان۔ واریاہ مسلہٕ چھِ تِم، یِم امام شافعی سۭتۍ چھِ رٹان۔ واریاہ چھِ تِم مسلہٕ، یِم امام شافعی سۭتۍ چھِ رٹان۔ واریاہ چھِ تِم مسلہٕ، یِم امام احمد بن حنبل سۭتۍ چھِ رٹان۔ مگر أسۍ چھِ ونان، یِمے ژور ٲسۍ نہٕ کینٛہہ، بلکہِ واریاہ مسلہٕ چھِ، یِم امام شافعی سۭتۍ چھِ، واریاہ مسلہٕ، یِم امام سفیان ابن عیینہ سۭتۍ، واریاہ مسلہٕ، یِم امام سفیان ابن سعید الثوری سۭتۍ چھِ، امام بخاری سۭتۍ، امام مسلم۔ ییٚلہِ یِم سٲری جمع کرو، یِم چھِ بنان سلف۔ اور سون الکلیۃ السلفیہ چھُ یِمنٕے سلفن کُن منسوب۔ ییٚلہِ أسۍ ونان یہِ سلفی جماعت، تہٕ سلفی جماعت چھِ یِمن سارنٕے امامن، یِمن سلفن، یِمن صحابن کُن منسوب۔ اور أسۍ چھِ ساری تسلیم کران۔ اور یِہوٚے وجہ چھُ کہِ ییٚمہِ ساتن صدر جمعیت غلام محمد بٹ صٲب الکلیۃ السلفیس منٛز پرناوان ٲسۍ، تتہِ ٲسۍ ندوی استاد تہِ، تتہِ ٲسۍ قاسمی استاد تہِ، تتہِ اوس عصمت اللہ ندوی صٲب تہِ پرناوان، یُس قطعی طور جمعیت کہِ مسلکُک اوس۔ تتہِ اوس احسن ندوی صٲب تہِ پرناوان، یُس نہٕ قطعی امہِ مسلکُک اوس۔ تتہِ اوس قاری داؤد قاسمی تہِ پرناوان، یُس نہٕ قطعی اتھ سۭتۍ اوس کران۔ مےٚ یہِ ٲس علامت کہِ یِہوٚے چھِ سۄ جماعت، یۄس پننٮ۪ن صفن منٛز سارنٕے چھِ ہٮ۪کان جاے دِتھ۔ مگر یہِ تجربہٕ کٔرۍتو باقین جاین۔ اسہِ چھِ وُسعت۔ أسۍ چھِ ییٚمہِ کتھِ ہُنٛد دعویٰ، إن هذه أمتكم أمة واحدة وأنا ربكم فاعبدون۔ بے شک یہِ اُمت چھِ اَکٲے اُمت۔ اور بُنیاد چھِ رب العالمین باسہِ معبود برحق۔ اور اَسہِ سارنٕے چھُ تٔمۍ سٕنٛدِ عبادتہٕ خٲطرٕ جمع گژھُن کتاب و سنت کٮ۪ن تعلیٖماتن پٮ۪ٹھ۔ کتاب و سنت کٮ۪ن تعلیٖماتن پٮ۪ٹھ، منہج سلفٕچ پاسدٲری کٔرِتھ، یِم اساس کٔرِو اختیار، تُہۍ وٕچھِو یتھ قومس منٛز گژھِ نہٕ کُنے قٕسمُک کانٛہہ تہِ اختلاف۔ مےٚ کَرے ابتداہس منٛز آیت کینٛہہ تلاوت، یورٕ وٲژ سلپ، وقت حض مۄکلیو۔ بہرحال، اَمِچ تہِ چھِ رعایت کَرٕنۍ، مگر بہٕ دِمہٕ موضوعس کُن ضروٗر۔ بہٕ کَرٕ معذرت صدر محترمس، باقین احبابن تہِ۔ زٕ ترٛےٚ لفظ دِیِو مےٚ وننہٕ اَمہِ مُتعلق۔ مےٚ پَرے، ییٚلہِ مےٚ ووٚن یہِ قرآن کۄس تعلیٖم ہٮ۪تھ آو، أمۍ قرآنن چھِ اَسہِ تِم تعلیٖم، ییٚتہِ اَسہِ عدلُک تہٕ اِنصافُک، احسانُک، ایثارُک، حیہٕچ تعلیٖم دِژ، تَتہِ ییٚتہِ اِنسانَن مُنکراتو، موبقاتن، مہلکاتن نِش رُکو، تَتہِ چھُ اَکھ بوٚڑ جُرم، سُہ چھُ ظُلم۔ اسلامن دیُت ظُلم سارنٕے شکلن منٛز، سارنٕے افرادن ہٕنٛدِ طرفہٕ، انفرٲدی ٲسِن، اجتمٲعی ٲسِن، کمزور سٕنٛدِ طرفہٕ مضبوٗطن ٲسِن، مضبوٗطن ہٕنٛدِ طرفہٕ کمزورن ٲسِن، حکوٗمتہٕ پٮ۪ٹھ محکوٗمن پٮ۪ٹھ ٲسِن، محکوٗمن پٮ۪ٹھ کینٛہہ ٲسِن۔ ظُلم چھُ ظُلم، اور یہِ چھُ پرٛٮ۪تھ صوٗرتس منٛز منع۔ اور توے چھُ رۄبِ کائنات اکھ تیُتھ اصوٗل بیان کران، ولا تحسبن الله غافلا عما يعمل الظالمون إنما يؤخرهم ليوم تشخص فيه الأبصار۔ بہٕ وَنہٕ، حضرت میمون ابن مہران رحمۃ اللہ علیہ فرمو، یۄس یہِ آیت، یہِ چھِ ظٲلمس خٲطرٕ وعید اور مظلومس خٲطرٕ چھِ تعزیت۔ هذا وعيد للظالم وتعزية للمظلوم۔ یۄس یہِ آیت چھِ، یہِ چھِ ظٲلمس خٲطرٕ وعید، تٔمِس وارننگ، اے ظٲلما، ژےٚ مہ گژھی پننِس طاقتس، پننِس قوتس، اتھ پٮ۪ٹھ مہ گژھی ژٕ گُمان کینٛہہ۔ ژٕ تہِ یِکھ رۄبِ کائنات سٕنٛدِس دربارس منٛز کھڑا کرنہٕ اور ژےٚ یی تتہِ امِچ باز پرژھ کرنہٕ۔ مسند احمدس منٛز چھُ حتی اللطمة، صحیح مسلمس منٛز چھُ پانٛژھ قٕسمٕکۍ ظُلم، مالُک ظُلم، عزتُک ظُلم، اتھُک ظُلم، حض بہتانُک اور ژوٗرن ہُنٛد، دستار والنُک، لیکھ تہٕ بہتانُک، یِم چھِ پانٛژھ ظُلم آمٕتۍ صحیح مسلمس منٛز۔ مسند احمدس منٛز چھُ یتھ حدس تام ذِکر، حتی اللطمة، اگر اکھ تھپیر تہِ آسہِ کٲنٛسہِ لویمُت، عدلُک معاملہٕ انجام دِنہٕ برونٛہہ یی گۄڈٕ أمِس ظٲلمس یہِ چپاتھ واپس رسیٖد کرنہٕ مظلوٗم سٕنٛدِ ذٔریعہٕ۔ ادے گژھِ جنت و جہنمُک فٲصلہٕ۔ معاملہٕ چھُ یوٗتاہ حساس۔ ولا تحسبن الله غافلا۔ اللہ تعالیٰ فرمان، اور تُہۍ گٔژھِو نہٕ اللہ تعالیٰ غٲفِل زانٕنۍ، یا رسول اللہ صلی اللہ علیہ وسلم، عما يعمل الظالمون، تِمو چیٖزو نِش یہِ یِم ظٲلِم انجام چھِ دِوان۔ ییٚلہِ ژٕ زانکھ رۄب کیٛاہ چھُ غٲفِل، یہِ ظُلم تہٕ زیادتی یِم کران چھِ، إنما يؤخرهم، سُہ چھُ یِمن مۄہلت دِوان، ليوم تشخص فيه الأبصار، تمہِ دۄہٕچ چھُکھ تاخیر کران تتھ دۄہس خٲطرٕ، ییٚمہِ دۄہن أچھ روزن یلے اور یِم روزن کھڑا، یِم روزن تھزرس کُن وٕچھنہِ۔ کانپ تہٕ تھر تھر آسہِ تیٖژاہ ژامٕژ، تِکیازِ تتہِ آسہِ عدل و انصافُک میزان لوٚگمُت اور پرٛٮ۪تھ ظٲلمس یی پننہِ ظُلمُک حساب ہٮ۪نہٕ۔ تمہِ دۄہن خٲطرٕ چھِ آمٕتۍ۔ یہِ گژھِ نہٕ زانُن۔ اور یہِ ترِوٕ تۄہہِ فِکرِ پننہِ سیاق و سباق سۭتۍ، یہِ کٕمن متعلق آسہِ۔ مگر أسۍ تہِ چھِنہٕ بری الذمہ کینٛہہ۔ اَسہِ منٛز چھِ کۭتیاہ تِم، یِمو بیٚین ہٕنٛز وراثت چھِ غصب کٔرمٕژ۔ اَسہِ منٛز چھِ کۭتیاہ تِم، یِمن یتیٖم بابتھرن ہٕنٛدِس یہِ حظ مالس پٮ۪ٹھ چھُ یہِ حظ کوٚرمُت قبضہٕ۔ اور قرآن چھُ ونان، کیٛاہ حظ چھُ؟ نہ، نہ، یہِ چھُ ظٲلمن متعلق حظ، یُس یتیٖمن ہُنٛد مال کھٮ۪وان۔ ہاں؟ إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا۔ إن الذين يأكلون أموال اليتامى ظلما، یِم ظُلمہٕ سۭتۍ یتیٖمن ہُنٛد مال چھِ ہڑپ کران، تِمن پزِ یاد تھاوُن، تِم چھِنہٕ یَڈن منٛز بران مال کینٛہہ، یِم چھِ نارِ جہنمٕکۍ تٮ۪نٛگل اتھ منٛز دٲخِل کران۔ إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا۔ تِم چھِ پننٮ۪ن یَڈن منٛز ژانان جہنمُک نار۔ وسيصلون سعيرا۔ انجامِ کار، یِم تہِ گژھن جہنمس منٛز دٲخِل۔ وساءت مصيرا۔ اور سُہ ٹھِکانہٕ چھُ واریاہ بُرٕ۔ یہِ چھُنہٕ یتیٖم سُنٛدُے یوت کینٛہہ۔ اگر بوے بٲے سٕنٛدِس زٔمیٖنَس پٮ۪ٹھ، ہمسایہِ سٕنٛدِس زٔمیٖنَس پٮ۪ٹھ قبضہٕ کرِ، یہِ دیٖن چھُ ونان، رسول اللہ صٲبُن فرمان چھُ ونان، من اقتطع شبرا، من اقتطع أرضا شبرا ظالما طوق له في عنقه سبع أراضين۔ یُس اکھ بالشت کٲنٛسہِ ہُنٛد زٔمیٖن ناجٲیز طور پننِس قبضس منٛز نی، تٔمۍ سٕنٛزِ گردنہِ منٛز یِن ستھ زٔمیٖنہٕ محشرس منٛز طوق بنٲوِتھ یِن ترٛاونہٕ۔ یِم چھِ تعلیٖمات قرآنٕکۍ۔ اور یہِ تعلیٖم چھِ یِوان یِمن درسگاہن منٛز بچن دِنہٕ۔ یِمن چھِ یِوان ہیٚچھناونہٕ عدل، یِمن چھِ یِوان ہیٚچھناونہٕ اسلام، یِمن چھِ یِوان ہیٚچھناونہٕ محاسن اسلام۔ اور أسۍ چھِ لُکن أتھۍ معروفس کُن دعوت دِوان اور منکرس نِش رُکاونٕچ کوٗشِش کران۔ أسۍ چھِ منٛگان اللہ تعالیٰ ہس، الہ العالمین، سانٮ۪ن اسلافن ہُنٛد لوگمُت، کیٛاہ؟ سانٮ۪ن اسلافن ہُنٛد لوگمُت یُس یہِ چمن چھُ، یُس آز تیار چھُ، اے رۄبا، یتھ کٔرۍ زِ پنٕنۍ رٲچھ۔ رۄبا، یِمو یتھ منٛز کُنہِ قٕسمُک کنٹریبیوشن دیُتمُت، کُنہِ قٕسمُک تعاوُن چھُ دیُتمُت، الہ العالمین، سُہ کرُکھ پننہِ دربارٕ قبوٗل۔ یِم علماء درٛاے، یِم حفاظ درٛاے، رۄبا، تِم تہِ بناوُکھ دیٖنٕکۍ سچے سپاہی، تِم بناوُکھ قرآنٕکۍ علمبردار، تِم بناوُکھ حدیثٕکۍ علمبردار، تِم بناوُکھ اسلٲمی دعوتٕکۍ علمبردار، تِم بناوُکھ امہِ دعوتٕکۍ داعی۔ الہ العالمین، یہِ بستی، ملہورٕچ بستی، یۄس مستفید سپدے میزبٲنی سۭتۍ دارالقرآن و سنہ، رۄبا، یہِ بستی کرُن نوٗرِ قرآن سۭتۍ منور۔ ییٚمہِ بستی ہُنٛد گرٕ گرٕ کرُن منور، ییٚتیُک فرد فرد کرُن منور، ییٚتِچ اکھ اکھ خاتوٗن سۄ بناوُن با حیا، سۄ بناوُن با کردار۔ رۄبا، ییٚتہِ کٮ۪ن امواتن تِمن کر مغفرت، ییٚتہِ کٮ۪ن زِندن تِمن کر ہدایت، تِمن کر استقامت عطا، تِمن دِ یتھ ادارس سۭتۍ لول برنُک توفیق۔ رۄبا، یِمو اسلافو ییٚمہِ خٲطرٕ جدوجہد کٔر، مگر اسہِ منٛز چھِنہٕ عرشہِ والہِ آگہٕ، تِمن کر کڑوَر کڑوَر جنت نصیب۔ رۄبا، یِم زِندٕ چھِ، تِمن کر استقامت عطا۔ رۄبا، یِمو یتھ خرٕچ کوٚر، دیُت تہٕ درٛاے۔ شکیل صٲبس اوس عادت، سُہ اوس پرٛٮ۪تھ ساتن یِمن حافظن ہٕنٛز قدردٲنی کران، مگر أمۍ سٕنٛدۍ برادرن شبیر احمد زٲرۍ صٲب تہِ رُکوو نہٕ یہِ خٲر کینٛہہ۔ دوٚپُن، میون بوے اوس پرٛٮ۪تھ أکِس حٲفظس اکھ اکھ قمیٖض یزار دِوان۔ یہِ ہسا گژھِ أمۍ سُنٛد خٲر امہِ پتن تہِ جٲری روزُن۔ بہٕ تہِ ہسا کرٕ یِمن یہِ سعادت نصیب۔ اور بہٕ چھُسو تۄہہِ حٲضریٖنِ مجلسہ ونان، یہِ چھُ واللہ تۄہہِ خٲطرٕ تہِ اعزاز۔ خرٕچ چھِو کران، وازوانن پٮ۪ٹھ چھِو کوٗتاہ لاگان، باقین رسمن پٮ۪ٹھ چھِو کوٗتاہ لاگان، سگریٹ تماکِس پٮ۪ٹھ چھِو کوٗتاہ لاگان، مگر ساروی کھۄتہٕ بہتریٖن جاے ییٚتہِ تُہُنٛد مال گژھِ لگُن، سُہ چھُ مرکز مدرسہ دارالقرآن والحدیث سرینگرس منٛز، مرکز ابن مسعود لتحفیظ القرآن، اسلام آبادس منٛز معہد الہدیٰ للبنات، کۄلگٲمِس اندر دارالعلوم الاثریہ، شُپینس اندر ضیاء القرآن، سرینگرس منٛز الکلیہ السلفیہ للبنات، بانڈی پورہس منٛز مدرسہ خدیجۃ الکبریٰ، بانہٲلِس منٛز تتیُک دارالفرقان، اور کھڑیس اندر جامعہ اسلامیہ سنابل، المعہد العلمی ناچلانہ، رامبنس منٛز دارالحدیث سلفیہ، پوگلس منٛز کشفیہ، جوٚمِس منٛز المعہد العلمی، رجوری اندر معہد الکتاب والسنہ، اور پونچھس منٛز دارالحدیث سلفیہ۔ یِم چھِ تِم ادارٕ یِم دعوت، تعلیٖم، تربیت خٲطرٕ رات و دۄہ محنت چھِ کران، مشقت چھِ کران۔ اور امہِ علاوٕ تہِ چھِ ادارٕ، یہِ تہِ یٲتۍ چھِنہٕ ادارٕ، یِم چھِ لیڈنگ ادارٕ۔ اور یِمن معاونت کرٕنۍ، یہِ چھِ اَسہِ تہٕ تۄہہِ پٮ۪ٹھ ضروٗری۔ اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ کٔرِن اَسہِ، سٲنِس گرٕ بارس، سٲنِس آل اولادس، سٲنِس مالس برکت، سٲنِس ایٖمانس برکت، سٲنِس صحتس برکت۔ الہ العالمینس چھِ منٛگان، رۄبا، اَسہِ دِ پرٛٮ۪تھ عٲبہٕ نِش، پرٛٮ۪تھ وبا نِش، پرٛٮ۪تھ آفتہٕ نِش، ظٲلمن ہٕنٛدِ ظُلمہٕ نِش، اشرارن ہٕنٛدِ شرٕ نِش، حٲسدن ہٕنٛدِ حسدٕ نِش نجات۔ رۄبا، توحیٖدُک یہِ مرکز کٔرِن آباد۔ الہ العالمین، ییٚتہِ چھُ سکوٗل، رۄبا، یہِ بناوُن ہایر سیکنڈری، رۄبا، یہِ بناوُن کالج۔ ییٚتہِ چھُ دارالحدیث، رۄبا، یہِ تہِ واتناوُن کالجہِ لیولہِ تام۔ رۄبا، ییٚتہِ کٮ۪ن اُستادن کر پنٕنۍ دستگیٖری۔ رۄبا، ییٚتہِ کٮ۪ن شاگردن، یِمن کر کامیٲبی۔ رۄبہٕ گٔے ییٚتہِ کٮ۪ن ڈونرن، ییٚتہِ کٮ۪ن متبرعیٖنن، ییٚتہِ کٮ۪ن محسنیٖنن، ییٚتہِ خرٕچ کرن والٮ۪ن، ییٚتہِ کٮ۪ن رضاکارن، ییٚتہِ کٮ۪ن شاہ سوارن، ییٚتہِ کٮ۪ن ذمہٕ دارن، مرکزی ذمہٕ دارن، عرشہِ والہِ آگہٕ کرامتُک تاج، رۄبا، وقارُک تاج گنٛڈ یِہنٛدِس کلس پٮ۪ٹھ۔ عرشہِ والہِ آگہٕ بیٚیہِ اَکہِ پھِرِ چھِ منٛگان، یَتھ جماعتس کر استحکام عطا، غٲرن ہٕنٛزو سٲزشو نِش دِ یَتھ نجات۔ اور فیس بُک تہٕ وٹس ایپس پٮ۪ٹھ غلط طور جماعتٕچ شبیہ بگاڑنٕچ یۄس ساہہِ نامراد چھِ یِوان کرنہٕ، الہ العالمین، یَتھ جماعتس، یَتھ قومس، کٲشِر قومس بالعموم اور جمعیت اہل حدیثس بالخصوص، الہ العالمین، یِمو ساروٕے شرو نِش دِ نجات، یِمو ساروٕے شرو نِش نجات۔ نوجوانن خاص طور اپیل کہِ تِم روزن جماعتس، جماعت کٮ۪ن پروگرامن وفادار، مرکزی قیادت کٮ۪ن علماء دیٖنن ہٕنٛدٮ۪ن پروگرامن حض پابندی کرن وٲلۍ، نظمس تہٕ نسقس پابندی کرن وٲلۍ، اور کانٛہہ تیُتھ چیٖز مہ کٔرِن پننہِ سۭتۍ اپلوڈ یا برونٛہہ پکنٲوِن، ییٚمہِ سۭتۍ جماعتُک شیراز بِگڑِ، ییٚمہِ ساتہٕ قوم و ملتس نۄقصان واتہِ، ییٚمہِ ساتہٕ قومٕکۍ مفادات مجروح گژھن۔ رۄب دِیِنو اتحاد و اتفاقس فروغ دِنُک توفیق، رۄب دِیِنو دیٖنس پوچھر دِنُک توفیق۔ اور رۄبس چھِ أسۍ تہِ منٛگان، رۄبا، سٲنۍ جوان چھِ بے کسی، سٲنۍ جوان چھِ بے بسی ہٕنٛدۍ شکار۔ الہ العالمین، یِمن چھُکھ عزت دِنہٕ وول، یِمن چھُکھ روزگار دِنہٕ وول، یِمن چھُکھ نجات دِنہٕ وول، یِمن چھُکھ کامیٲبی دِنہٕ وول، یِہنٛدِس عزتس حفاظت کرن وول چھُکھ اے الہ العالمین ژٕے۔ کر سانٮ۪ن جوانن حفاظت، سانٮ۪ن بزرگن کر استقامت اور سانٮ۪ن ممتن کر مغفرت۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين، إنه تعالى جواد كريم ملك بر رب رؤوف رحيم. والسلام عليكم ورحمة الله وبركاته.